وۄتھان کۄٹھٮ۪ن اَتھٕ دِوان بِہان ترٛاوان لورِ پٮ۪ٹھ ترٛان تیٚلہِ چھُس آکاشہِ بوتلہِ پٮ۪وان چھُم ییٚلہِ ژٮ۪تَس پٮ۪وان شُرۍ پان بڑھاپے میں ناتوانی کا حال یہ ہے کہ بغیر چھڑی کے سہارے اٹھا بیٹھا نہیں جا سکتا آہ آج جب مجھے لڑکپن یاد آتا ہے تو اس کی بے قدری یاد کر کے گویا آسمان سے گر جاتا ہوں۔